بسم اللہ، پَکھ سا۔ شاباش۔ 1 مِنٹ چھُ ٹوٹل ٹایم۔ 1 مِنٹَس اگر ژٕ کَرَکھ یہِ، 700 دِمو ژےٚ أسۍ پرٛایز۔ چھُ کَرُن، یعنی اینڈَس چھُ نٮ۪نٛگلاوُن۔ ژےٚ چھُے وۄنۍ چِکن، یِتھ کٲٹھۍ ہٲروانُک اَسہِ چیلنجس منٛز پکان اوس، تِتھَے کٲٹھۍ چھُکھ سیم، تِتھَے کٲٹھۍ چھُ تہِ پکان۔ چِکن چھُ مۄکلاوُن سورُے، نٮ۪نٛگلٲیِتھ تہِ۔ السلام علیکم، کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ بیٚیہِ ارینا فُڈس تہٕ فی الحال چھُنہٕ منیجر اَسہِ نوٚنُے، البتہ سُہ چھُ گوٚمُت نٮ۪ماز پرنہِ۔ وۄنۍ وَنو لوٗکھ اَتٮ۪تھ تہِ، تۄہہِ کیٛازِ پوٚروٕ نہٕ نٮ۪ماز؟ تہٕ چلو، ییٚتہِ نَس چھِ اَسہِ پارٹِسِپیٚنٹ زٕ، یِم زَن آمٕتۍ چھِ یَپٲرۍ اَسہِ چھترگام پٮ۪ٹھ۔ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک؟ اگر ییٚمِس کُن أسۍ نظر ترٛاوو، اللہ تعالیٰ تھٲیِن أمِس صحت، مےٚ چھُ باسان یِمو کَرِ کلوز ییٚتہِ نَس یہِ بِریانی چیلنج۔ کیٛازِ؟ راتھ تہِ ٲسۍ اَسہِ آمٕتۍ زٕ ژور، تہٕ تِم ٲسۍ، تۄہہِ ووٚنوُ مےٚ آلریڈی، ژور برٛدر ٲسۍ ییٚتہِ نَس، تِمو کھیوٚو آلریڈی کَمہِ حساب؟ مان ژٕ، باسان اوس نہٕ، چیلنج اوس نہٕ باسان۔ پَتہٕ ووٚن مےٚ شاہد صٲبَس، یِمَن پیٚیہِ اَسہِ کیٛاہ کیسٕے کَرُن کلوز۔ البتہ تۄہہِ پٮ۪ٹھ چھِ اُمید، تۄہہِ کوٚروٕ اَسہِ سُلہِ تہِ فون، اوترٕ تہِ اوسوٕ تُہۍ فون کران، ٲسوٕ نا؟ تہٕ کیٛاہ چھُو تۄہہِ ناو؟ بشارت احمد۔ بشارت صٲب، کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ چھترگام۔ چھترگام کَتھ جایہِ چھِو تُہۍ بسان؟ چھترگام بٹپورہ۔ بٹپوٗرِس منٛز۔ چیلنج چھِ کرُن، تۄہہِ آسنو ویٖڈیو وٕچھمٕتۍ۔ کٔمۍ سُنٛد ویٖڈیو وٕچھوٕ تۄہہِ؟ وٕچھان چھِ واریاہَن۔ نہ، بہٕ چھُس وَنان، یَتھ بِریانی چیلنج وٕچھوا تۄہہِ کٲنٛسہِ ہُنٛد؟ بِریانی وٕچھ مےٚ، سُہ لۄکُٹ بچہٕ، بیٚیہِ کینیاہمیُک اوس۔ کینیاہمیُک، بیٚیہِ اوس ہٲروَنُک آمُت۔ اگر تۄہہِ ہٲروَنُک وٕچھمُت آسِوُن، تیٚلہِ آسِوٕ تۄہہِ ٹرٛک لوٚگمُت، اَتھ تہِ چھِ کَرُن۔ چلو، وۄنۍ چھُو تۄہہِ پٮ۪ٹھ ڈِپٮ۪نٛڈ، کوٗتاہ ٹایم دیُت تۄہہِ؟ اَتھ چھُ تھوٚومُت 1 مِنَٹ۔ اِنشاء اللہ، مےٚ گوٚژھ لَگُن 1 مِنٹ کَمٕے۔ ہا، بِریانی چھِ یہِ۔ اِنشاء اللہ۔ تُہۍ کیٛاہ کٲم چھِو کران؟ أسۍ چھِ پَنُن بِزنِس کران۔ بِزنِس کَتھ سۭتۍ؟ أسۍ چھِ پَنُن ریسٹورنٹَس سۭتۍ تہِ کران، بیٚیہِ چھِ اَسہِ ٹِپر پَنُن۔ چلو۔ تہٕ ناو چھُو تۄہہِ؟ بشارت۔ بشارت صٲب۔ تہٕ ییٚتٮ۪ن چھِ اَسہِ دوٚیِم پارٹِسِپٮ۪نٛٹ۔ السلام علیکُم۔ تُہۍ چھِو ٹھیٖک؟ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ چھُ ناو مقصوٗد حُسین۔ مقصوٗد حُسین۔ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ چھترگام پٮ۪ٹھٕے۔ اَہَن حظ، آ۔ تہٕ تُہۍ تہِ کٔرِو یَتھ منٛز پارٹِسِپیٹ۔ تہٕ کوٗتاہ ٹایم دِیِو تُہۍ؟ اَسہِ چھُ تھوٚومُت 1 مِنَٹ۔ بہٕ کَرٕ ایفٲرٹ، پَتہٕ چھُ خۄدایَس تام کوٚت واتُن۔ کوٗشِش چھِ کَرٕنۍ، کیٛازِ؟ کیٛازِکہِ یِم تہِ اَسہِ آز تام آے، أڑۍ آے کھیٚنہِ، أڑۍ آے چیلنج کَرنہِ۔ تہٕ وَنُن چھُ اَسہِ یہِ کہِ تۄہہِ دۄیو منٛز اگر کانٛہہ فاسٹ کَرِ، تہٕ أسۍ کَرو یہِ، أسۍ کَرو ییٚمہِ بدلہٕ پَتہٕ بدل چیلنج، کیٛازِ أسۍ آے نا وۄنۍ تنٛگ۔ اَہَن حظ، آ۔ تہٕ تُہۍ کیٛاہ کٲم چھِو کَران؟ بہٕ چھُس پَران۔ پَران کَتہِ؟ بہٕ چھُس 12th class. چلو۔ تہٕ یِم چھِ اَسہِ ناو؟ مقصوٗد حُسین۔ مقصوٗد صٲب۔ آز وٕچھو أسۍ، اگر یِمو برٛدرَن مِثال زَن یَپٲرۍ رِکارڈ پھٕٹروو، تہٕ تیٚلہِ کَرو أسۍ یہِ ییٚتنَس کلوزٕے، تہٕ اِنشاء اللہ تیٚلہِ ما تھاوو أسۍ حلوٕ چیلنج پَتہٕ ییٚتی۔ یَپٲرۍ آو اَسہِ منیجر صٲب۔ السلام علیکُم۔ کیٛاہ سا، تۄہہِ پوٚروٕ نٮ۪ماز؟ نوٗر ہٲنا چھِ بٕتھِس پٮ۪ٹھ، کر تہٕ عٲش۔ تہٕ نٮ۪ماز پٔرِتھ آے أسۍ بیٚیہِ ییٚتہِ یَپٲرۍ کہِ زٕ پارٹِسِپٮ۪نٛٹ۔ ناو کیٛاہ ووٚنوٕ تۄہہِ؟ بشارت۔ بشارت صٲب گوٚو یاد۔ تۄہہِ؟ مقصوٗد صٲب۔ تہٕ یِم کَران، یِم چھِ وَنان أسۍ پھٕٹراوو رِکارڈ۔ مےٚ باسان شاہد صٲبُن رِکارڈ پھٕٹراوُن نہٕ کینٛہہ۔ تۄہہِ وٕچھِو راتھ شاہد صٲبَن کوٚر؟ تہٕ وۄنۍ وٕچھو أسۍ، بِہِو تُہۍ ییٚتنَس۔ یِم کیٛاہ وَنان؟ یِم چھِ وَنان أسۍ کَرو چیلنج۔ کوٗتاہ، مِنٹہٕ بۄن بۄن کھٮ۪مو أسۍ۔ اچھا۔ آ۔ یِم ما وَنان 30-40 سیکنڈَن منٛز؟ تہِ ووٚنُکھ نہٕ کینٛہہ، دوٚپُکھ کوٗشِش کَرو تہٕ۔ چلو، وۄنۍ گوٚو ہٮ۪کو نہٕ أسۍ ؤنِتھ، ہٮ۪کو نہٕ، کیٛازِکہِ یہِ ژٕ وٕچھ نفر کیٛاہ چھِ۔ نہ، مےٚ باسان مۄکلاوُن، ییٚمِس کانفِڈنٹ چھُ۔ تہٕ منیجر صٲب، کٔرِو تُہۍ آرڈر تہٕ أنِو تُہۍ یِم زٕ پلیٹ یَتھ منٛز۔ اچھا۔ بوتل اکھ اکھ ترٛیش یہِ۔ بِریانی زٕ پلیٹ وٲتۍ۔ کوانٹِٹی چھِ یی، بوٗزتھا؟ صحیح۔ آ، یِہوٚے چھِ کوانٹِٹی۔ یہِ باقین چھِ أسۍ تھاوان، یہِ چھُ تۄہہِ تہِ۔ چھِ یہِ مگر ہافٕے۔ ٹھیٖک چھُ۔ یہِ چھِ ہافٕے بِریانی۔ وۄنۍ اگر یہِ فُل آسہِ، یہِ کۭژاہ آسہِ؟ یہِ آسہِ تیٚلہِ واریاہ۔ چلو ٹھیٖک۔ مگر وۄنۍ چھِ یِم اَسہِ قدٕر کران، یِم چھِ پَنُن کوالٹی ہاوان ییٚتنَس۔ وٕچھ سا، ژےٚ روزی ترٛیش گِلاس اَکھ، کیٛاہ روزی؟ اگر ژٕ پَتہٕ دوٚیِم تہِ ہٮ۪کھ نا، أسۍ وٕچھو نا، یہِ مۄکلہِ نا ییٚتنَس، ژےٚ تھاوو أسۍ دوٚیِم تہِ، ژٕ ہیٚزِ نہٕ ترٛیش چیوٚن، ترٛیش چھِ اَنلِمِٹِڈ۔ وۄنۍ گوٚو آپشنَل چھِ یہِ۔ یہِ تہِ چھُ آپشنل، یہِ تہِ۔ فوکس چھُے ژےٚ مان ژٕ یِہوٚے چھُ مۄکلاوُن شاٹَس منٛز۔ صحیح، صحیح۔ أسۍ ہٮ۪کو نہٕ کٲنٛسے ؤنِتھ، ہے بایا، ژےٚ چھُے یہِ چیلنج کَرُن، ژےٚ چھُے مۄکلاوُن۔ ژےٚ آیہِ میٛٲنۍ کَتھ سَمٕجھ؟ اگر ژٕ یہِ سونٛچَکھ دٮ۪ماغَس منٛز، بہٕ آوُس چیلنج کَرنہِ، تیٚلہِ کَرَکھ ژٕ یہِ پانَے۔ اگر وۄنۍ ژٕ بدل چیٖز آسہِ سوٗنٛچمُت کہِ بہٕ گوٚژھُس کھَسُن کَتھ؟ نیٹَس۔ تیٚلہِ تہِ ہٮ۪کو نہٕ ژےٚ ؤنِتھ، ہے ژٕ کیٛازِ آوُکھ؟ کیٛازِ؟ أسۍ چھِ وَنان یہِ، یُس یی سُہ یی۔ پَتہٕ سُہ کانٛہہ چیلنج کَرنہِ یِیہِ، سُہ بدلہِ اینٛگل یی، اَسہِ چھِنہٕ تَتھ سۭتۍ۔ اَسہِ چھِ مان ژٕ، اَسہِ گوٚژھ یِہوٚے کانٹٮ۪نٛٹ بَنُن، اٮ۪نٹَرٹینَر۔ پَتہٕ کانٛہہ زینہِ، پَتہٕ ہورِ، کٲنٛسہِ اُلٹی یی، کٲنٛسہِ بدل کینٛہہ یہِ گژھِ، مگر چھُو تۄہہِ یہِ کَرُن پنٛنہِ مرضی پٮ۪ٹھ۔ تُہۍ چھِو بٔڑۍ تہٕ لۄکٕٹۍ چھِو نہٕ تُہۍ کینٛہہ۔ ٹھنٛڈٕ گژھِ تہٕ أسۍ کَرو سٹارٹ۔ پارٹِسِپٮ۪نٛٹ زٕ چھِ اَسہِ ییٚتنَس، یِم چھِ وَنان أسۍ پھٕٹراوو آز رِکارڈ تہٕ اِنشاء اللہ أسۍ کَرو یَپٲرۍ ریڈی، ٹایم روزیو تۄہہِ 1 مِنَٹ۔ سٹارٹ کَروا؟ بسم اللہ، پَکھ سا۔ شاباش۔ 1 مِنَٹ چھُ ٹوٹل ٹایم۔ 1 مِنٹَس اگر ژٕ کَرَکھ یہِ، 700 دِمو ژےٚ أسۍ پرٛایز۔ البتہ اَمہِ پَتہٕ والوکھ أسۍ بیٚیہِ زٕ پارٹِسِپٮ۪نٛٹ، تِم وٕچھو تِم کیٛاہ کَرَن۔ تہٕ اُمید چھِ اَسہِ تۄہہِ پٮ۪ٹھ۔ ٹایمر تھاو ژٕ پٮ۪ٹھ کَنہِ، أکی، بس، أکی۔ شاباش۔ ناو چھُ زِندٕ تھاوُن، کیٛازِ ژٕ آوُکھ چھترگام پٮ۪ٹھ۔ جے سُرین چھِ تَمہِ دۄہ چھترگامُک ناو تھوٚومُت زِندٕ، یِتھَے کٔنۍ چھِ ژےٚ تہِ تھاوُن۔ شاباش۔ وٕنہِ گٔے 47 سیکنڈ ٹوٹل۔ اَتھ چھِ وَنان چیلنج کَرُن۔ وۄنۍ گوٚو لاسٹ تام چھِ یہِ گیم آسان، ہٮ۪کو نہٕ أسۍ ؤنِتھ شاہد صٲبُن ریکارڈ ہٮ۪کا ژٕ پھٕٹرٲیِتھ کِنہٕ نہ، تہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ۔ 40 سیکنڈ گٔے۔ شاباش، شاباش۔ سِویلو چھُ کَرُن، یعنی اینڈَس چھُ نٮ۪نٛگلاوُن۔ ژےٚ چھُے وۄنۍ چِکن، یِتھ کٔنۍ ہٲروانُک اَسہِ چیلنجَس منٛز پَکان اوس، تِتھَے کٔنۍ چھُکھ سیم، تِتھَے کٔنۍ چھُ تہِ پَکان۔ چِکن چھُ مۄکلاوُن سورُے، نٮ۪نٛگلٲیِتھ تہِ۔ سٹاپ۔ یہِ گوٚو 1 منٹ۔ شاباش، أمۍ کٔر بیسٹ ٹراے۔ مگر فیضان صٲب، تُہۍ ہیٚکِو وٕچھِتھ، یہِ رَس ہُرے۔ تہٕ یَپٲرۍ وٕچھ ژٕ، یَپٲرۍ، مگر یہِ چھُنہٕ أمِس نِش کِہیٖنۍ۔ چلو، وۄنۍ اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ مگر یہِ آسہِ ہا وَنان اَکھ چیٖز چھُنہ، یِتھَے کٔنۍ تہِ یی ہا نہٕ یہِ کینٛہہ۔ کھٮ۪نہٕ حِساب، کھٮ۪نہٕ اعتبار وَنو أسۍ۔ یہِ اوس آمُت اصلی یہِ چیلنج پھٕٹراونہِ۔ فیضان، یہِ پَزِ مانُن، یہِ اوس آمُت چیلنج پھٕٹراونہِ۔ کیٛازِ کہِ بہٕ وَنو تۄہہِ، تُہۍ وٕچھِو، ییٖژٕے ہن ہُرے ٹوٹل۔ تیٖژاہ فیضان صٲب؟ ہاں؟ وۄنۍ گوٚو ہیوٚک نہٕ گٔژھِتھ کِہیٖنۍ، وۄنۍ دِمون أسۍ یہِ کوٚت؟ یہِ پگاہ یی، کٲلۍ کٮ۪تھ یی، أمِس چھُ اِنوایِٹ تور تہِ، بوٗزتھا؟ کیٛازِ اگر نہٕ سُہ وۄنۍ ییٚتٮ۪تھ زیوٗنُتھ، کیٛازِ یہِ چھُ بِریانی آسان ٹفٕے پَہن، تہٕ ژےٚ نِموتھ أسۍ تور۔ البتہ ییٚمِس میٲنِس بٲیِس ہاو ژٕ شاہد صٲبُن کیٛاہ کوٚر، کر سا کلوز۔ تہٕ یِتھَے کٲٹھۍ یِم زٕ برٛدر، کیٛازِ وٕنہِ گوٚو نہٕ اَسہِ یہِ کیس کلوز کینٛہہ، ہاں؟ یہِ چھُ وٕنہِ اَسہِ یِتھَے کٲٹھۍ۔ تہٕ یِم زٕ برٛدر یوٚتَس یِن بیٚیہِ، اَمہِ پَتہٕ اگر تِمو کوٚر تہٕ تیٚلہِ، اگر نہٕ تہٕ تیٚلہِ روزِ یہِ کنٹِنیوٗ۔ چلو، چلو، شُکریہ۔ کر سا بنٛد۔